نمبر 3، تٲریٖخ، جاے، تٲریٖخ تہٕ فنڈ ریزنگ۔ گۄڈٕ کرو أسۍ فنڈ ریزنگ متعلق کتھ۔ چوٗنٛکہِ آز چھِ أسۍ یہِ میٖٹِنگ آرگنائز کران کوآرڈینیشن کمیٹی تہٕ بیٚیہِ صوفی صٲبٕنۍ فیملی۔ صوفی صٲبنہِ فیملی سۭتۍ مشاورت کٔرِتھ چھِ أسۍ یِم معاملات تۄہہِ برونٛٹھ کنہِ واتناوان۔ نمبر 1، کوآرڈینیشن کمیٹی کرِ 12 اکتوبر صوفی صٲبُن دۄہ۔ جاے آسہِ، نیامہٕ صٲبُن روزٕ چھُ حبہٕ کدل باغوان پورِ، بابا پورہ۔ یہِ تتٮ۪تھ یِیہِ یہِ عُرسہِ مُبارک مناونہٕ 12 اکتوبر۔ صوفی صٲبُن دۄہ، یَس وَنان چھِ أسۍ بادشاہی چھکہٕ روٚگ غلام احمد صوفی، عرفِ عامس منٛز امہٕ صوفی، أمۍ سُنٛد دۄہ یی 12 اکتوبر نیامہٕ صٲبنِس روزس نکھٕ مناونہٕ۔ نمبر 2، صوفی صٲبُن دۄہ کرِ صوفی صٲبٕنۍ فیملی تہٕ بیٚیہِ کوآرڈینیشن کمیٹی رٔلِتھ میٖلِتھ۔ اتھ منٛز چھِ أسۍ عوامس گُلۍ زٕ گٔنڈِتھ درخواست کران۔ اسہِ چھُ انشاءاللہ الرحمن امہِ دۄہ خٲطرٕ تمام کامہِ مُکمل کرِمژٕ تہٕ کُنہِ قٕسمُک کانٛہہ فنڈ گژھِ نہٕ کُنہِ طریٖقہٕ صوفی صٲبنِس ناوس پٮ۪ٹھ کانٛہہ دیُن۔ مہربٲنی تہٕ مہربٲنی۔ تی حض ہے؟ أسۍ چھِ باتفاقِ راے تۄہہِ تام تہِ، صوفی صٲبنِس فیملی تام تہِ یہِ کتھ واتناوان کہِ کٲنٛسہِ تہِ گژھِ نہٕ کُنہِ قٕسمٕچ کانٛہہ اتھارٹی دِیُن کہِ سُہ گژھِ تہٕ کرِ صوفی صٲبنِس ناوس پٮ۪ٹھ کانٛہہ چندٕ۔ اسہِ چھِ تمام کامہِ انشاءاللہ الرحمن مُکمل کرِمژ۔ صرف چھِ أسۍ عوامس تہٕ محبن درخواست کران، تِم تھاون اَسہِ دُعاہن منٛز شٲمِل۔ روٗز جاے کتٮ۪تھ چھےٚ؟ جایہِ ہٕنٛدِس معاملس منٛز ٲس بہتریٖن جاے اَسہِ سپورٹس گراؤنڈ سۄرف واری۔ تتھ منٛز چھُ اکھ چیٖز یِوان، یہِ چھُ آتھوار۔ آتھوار چھِ اَتہِ سپورٹس ایکٹیویٹیز آسان، بیٚیہِ چھِ کینٛہہ سپورٹس معاملات یِمن پانہٕ ؤنۍ، تہٕ تتھ خٲطرٕ گٔے سپورٹس کونسل تہٕ تورٕ آیہِ أسۍ پھیٖرِتھ، تہٕ تور چھُنہٕ گژھنٕچ ضروٗرت کینٛہہ۔ البتہ باتفاقِ راے صوفی صٲبنہِ فیملی سۭتۍ رٔلِتھ میٖلِتھ کوآرڈینیشن کمیٹی نیوٗ یہِ فٲصلہٕ زِ صوفی صٲبُن دۄہ یی انشاءاللہ، انشاءاللہ نیامہٕ صٲبنِس روزس نکھٕ مناونہٕ۔ یہِ حض ہے باغوان پورِ، یہِ چھُ تۄہہِ بیٚیہِ اکہِ پھِرِ بہٕ دۄہراوان۔ دوٚیِم زٕ کتھٕ، اکھ گٔے، بیٚیہِ گوٚو، اکھ گٔے لوکیشن، دۄہ تہٕ بیٚیہِ فنڈ ریزنگ۔ یعنی پونٛسہٕ دیٖزیو نہٕ صوفی صٲبنِس ناوس پٮ۪ٹھ مہربٲنی کٔرِتھ کانٛہہ۔ جاے آسہِ نیامہٕ صٲبٕنۍ، ییٚتہِ نیامہٕ صٲبُن روزٕ چھُ۔ تہٕ بیٚیہِ آسہِ 12 اکتوبر، تھٲیزیو دۄہ یاد۔ تہٕ أسۍ آسو وَسہِ وٲنٛجہِ۔ چوٗنٛکہِ یہِ میٖٹِنٛگ، یَتھ منٛز چھِ اَسہِ واریاہ صوٗفی کمیٹی، تہٕ بہٕ چھُس تِمن معذرت خواہ، یہِ کٔر اَسہِ ایمرجنسی منٛز یہِ میٖٹِنٛگ، کیٛازِ یَتھ چھُ ٹایم کم روزان۔ تہٕ انشاءاللہ کینٛہہ دۄہ گٔژھتٕے بُلاوو أسۍ میٖٹِنٛگ، یَتھ منٛز أسۍ سارنٕے کانٹیکٹ کرو، سارنٕے تنظیٖمن، سارنٕے عزیٖزن، سارنٕے دوستن، تہٕ تِہنٛدِ مشاورت تہٕ تِہنٛدٮ۪ن دُعاہن ہٕنٛز چھِ سٮ۪ٹھاہ سٮ۪ٹھاہ ضروٗرت، تہٕ تِم یِن۔ تہٕ فنکارن ہُنٛد معاملہٕ چھُ پتہٕ اَسہِ فنکارن۔ تہٕ فنکارن چھِ أسۍ باوازِ بُلند، یہِ حض ہے، یہِ شیٚچھ یژھان واتناوٕنۍ کہِ کوآرڈینیشن کمیٹی چھےٚ اکھ خٲدِمانہٕ رول اختیار کران، خدمت اکھ کرو أسۍ۔ یہِ چھُ فنکارن ہُنٛد دۄہ، فنکار کرن اَسہِ پننہِ طور، یژھن تِم کینٛہہ سجیشن دِنۍ، تِم کرن کوآرڈینیشن کمیٹی سۭتۍ رٲبطہٕ۔ أسۍ چھِ تِہنٛدۍ خٲدِم، تِم یِن شہر و گام، اگر تِمن اختر صٲبس سۭتۍ، جان صٲبس سۭتۍ، ظہور صٲبس سۭتۍ، طارس سۭتۍ، ییٚتٮ۪تھ مشتاق صٲبس سۭتۍ، مےٚ سۭتۍ، یہِ ہسا یہِ فاروق صٲبس سۭتۍ، سلمانی صٲبس سۭتۍ، یا کٲنٛسہِ تہِ فردس سۭتۍ اگر تِمن کانٛہہ ذٲتی چھُ گژھان انسانس، کیازِ انسان چھُ بشر، تہٕ اتھ منٛز چھِ أسۍ ییٚمہِ لٹہِ یہِ چیٖز بغور تۄہہِ کران یژھان، تۄہہِ تام یہِ کتھ واتناوُن یژھان، کانٛہہ تہِ فنکار بلا مذہب و ملت، یہِ چھُنہٕ ضروٗری سُہ ہیٚکہِ مُسلمانٕے یوت ٲسِتھ، یُس تہِ عاشقِ صوٗفی غلام احمد صوٗفی صٲب چھُ، تس چھِ دعوت یِوان دِنہٕ۔ انشاءاللہ أسۍ روزو تُہنٛدٮ۪ن شرکتٕکۍ روزو أسۍ، انشاءاللہ أسۍ روزو خٲدمہٕ سٕنٛز کٲم تۄہہِ کران۔ فنکارن چھےٚ اوپن دعوت، سٲری ییٖزیو، کیازِ امہِ دۄہ کرہو أسۍ أمِس بادشاہس کرو أسۍ خراج تحسین۔ یہِ چھُ شوق اکھ، یہِ چھُ ذوق اکھ۔ انشاءاللہ تُہنٛدِ دُعا سۭتۍ یِیہِ باعمل تہٕ 12 اکتوبر روزو أسۍ یاد۔ آ، پارٹی ہُنٛد معاملہٕ چھُ، پارٹی آسہِ تتہِ لٔگِتھ دۄہس۔ یُس تہِ یی، تتہِ آسہِ پارٹی دۄہس لٔگِتھ، تۄہہِ چھَنہٕ کانٛہہ تہِ پارٹی ضوٚرَتھ، چوٗنٛکہِ یہِ چھُ فنکار سُنٛد دۄہ، یہِ چھُ بلاے لگو تُہُنٛد دۄہ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ اَمہِ دۄہ ییٖزیو سٲری تہٕ أسۍ آسو انشاءاللہ چشمہٕ سان تہٕ دِلچو تارو سان تۄہہِ کران استقبال کوآرڈینیشن کمیٹی۔ تہٕ پارٹی آسہِ دۄہس برابر، یاد تھٲیزیو۔ تۄہہِ چھَنہٕ تَمِچ کانٛہہ تہِ عٲجِزی۔ تہٕ سارنٕے چھِ أسۍ بلا مذہب و ملت دعوت کران، سارنٕے فنکارن، یِم اَسہِ شوٗبہٕ، یِمو یہِ فن، أسۍ کیٛاہ جواب دِمو تِمن، یِمو یہِ فن وٕنیُک تام رٔژھرو، صوفی صٲبس پتہٕ زِندٕ تھوو۔ تِم چھِ سٲنۍ تاج، تِم چھِ سون آش، تِم چھِ یِنہٕ والہِ وقتُک گاش۔ یِم ینگ فنکار چھِ، تِمن تہِ چھِ أسۍ گُزٲرِش کران، تِم تہِ اَنن تشریٖف۔ ٹھیٖک حظ ہے؟ تہٕ بہٕ چھُس اختر صٲب، مےٚ چھُس کوآرڈینیشن کمیٹی ہٮ۪تھ ییٚتنَس، بہٕ آسہٕ ییٚتہِ چیئرمین، اکھ خٲدِم۔ چیئرمین چھُس بہٕ اَمہِ کِنۍ وَنان، کیازِ کہِ مُغالطہٕ چھُ گژھان۔ تہٕ یہِ چھُس بہٕ ییٚمہِ فرسٹ ٹایم پننہِ عہدُک استعمال کران، کیازِ کہِ یہِ چھُ سُہ دۄہ، یہِ چھُ عوامُک دۄہ، یَتھ منٛز چھَنہٕ کٲنٛسہِ ہٕنٛز کانٛہہ تگن گٔری۔ بہٕ تہِ چھُس اکھ خٲدِم اکھ۔ چینل چھُو تُہۍ واچ کران وٕنکیٚنس کٲشِر موسیٖقی۔ کٲشِر موسیٖقی پیٚیہِ یوٚتَتھ وٲتِتھ تہٕ یِم آیہِ، یِمو کٔر شرکت ییٚتٮ۪تھ، یِمو واتنوو تۄہہِ تام یہِ پیغام۔ تہٕ یہِ کٔرِو شیئر، یہِ کٔرِو لایک، یہِ کٔرِو فالو، تہٕ شبیر صٲبٕنۍ چینل تہِ کٔرِو فالو۔ بہٕ چھُس اختر حسینی، 99 اختر حسینی فیس بُک پیج چلاوان، تہٕ اَتھ تہِ کٔرِو تُہۍ پنٕنۍ زیٖر، تہٕ انشاءاللہ أسۍ روزو خدمت کران، تہٕ تُہنٛزن سجیشنن ہُنٛد تہِ روزِ اَسہِ یہِ حظ ہے۔ تہٕ اللہ تعالیٰ تھٲیِن تۄہہِ آباد۔ تہٕ یی وَنان وَنان، تہٕ بیٚیہِ چھِ اَسہِ صوفی کلچرل سوسایٹی، اَسہِ ظہوٗر صٲبَس پَنٕنۍ چینل، تَتھ کیٛاہ چھُ ناو؟ صوفی کلچرل سوسایٹی۔ تہٕ تِمن چھِ أسۍ کران کٲم، درخواست کران صوفی کلچرل سوسایٹی چینلہِ خٲطرٕ تۄہہِ درخواست کران، تہٕ تُہۍ کٔرِو سۄ تہِ لایک، شیئر، فالو۔ تہٕ أسۍ وَنو یی لاسٹس، مگر سٲری گٔژھِو تُہۍ وَنٕنۍ۔ آدن یِکنا چھم لادن تہٕ یہِ سرہوندے پادن۔ آدن یِکنا چھم لادن تہٕ یہِ سرہوندے پادن۔ مدن ٲسٕم چٲنی وِدن تَے از واتم دادن۔ ہو ہو مدن، مدن یارو مدن، ہابار صاحبو مدن ٲسٕم چٲنی وِدن تَے از واتم دادن۔ آے دود نرن مادن تہٕ او چھِم گژھان برٛٲنۍ نادن۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ آباد تہٕ اَسہِ تہِ چھِ دُعاہن منٛز شٲمِل۔ تہٕ انشاءاللہ کرو مُلاقات 12 اکتوبر نیام صٲبنِس روزس نزدیٖک۔ بیٚیہِ اَکہِ پھِرِ وَنو، کٲنٛسہِ دیٖزیو نہٕ ڈبل پونٛسہٕ صوفی صٲبنِس ناوس پٮ۪ٹھ۔ یہِ چھُ اَسہِ بادشاہ، یہِ چھُ اَسہِ تاج۔ تہٕ بیٚیہِ تھٲیزیو یاد، لوکیشن نیام صٲبُن دۄہ، فنڈ ریزنگ کٔرۍزیو نہٕ کِہیٖنۍ۔ بیٚیہِ ما چھُ اَسہِ کینٛہہ فرق؟ تی حظ ہے؟ تہٕ کرو وآخر دعوانا الحمد للہ رب العالمین۔ آمین یا رب العالمین۔